اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم السلام علیکم ورحمۃ اللہ وبرکاتہ آز پرو اس ڈراما تو رہن دو پھر ڈراما کیا گو ات کتیا قسم چھ ات کتیا ترکیبی جز چھ یہ پرو اس یت ویڈیوس منز گۄڈنیتھے اگر اس وچھو ڈراما چھ اکھ یونانی لفظ ییٚمیُک مطلب کینٛہہ عملی طور ہٲوِتھ دیُن گوٚو ڈراما لفظُک موٗل لفظ چھُ ڈرٛاو یعنی ییٚمیُک روٗٹ ییٚمہِ پٮ۪ٹھ یہِ آمُت چھُ سُہ چھُ ڈرٛاو ڈرٛاو تہِ چھُ اَکھ یوٗنٲنۍ لفظ مطلب گرٛیٖک وٲڈ چھُس یعنی ڈرٛاو چھُ اَکھ گرٛیٖک وٲڈ اَمے پٮ۪ٹھ چھُ ڈراما آمُت اَمیُک مطلب چھُ آی ڈوٗ یعنی یہِ ڈرٛاو یُس چھُ اَمیُک مطلب چھُ آی ڈوٗ لِہاظا ہٮ۪کو أسۍ ؤنِتھ تیٚلہِ ڈرٛاما لفظُک مطلب چھُ کَرُن ہاوُن یا کٔرِتھ ہومُت چیٖز ڈراماہَس چھِ اَکھ خٲصیت یہِ چھِ پرٛٮ۪تھ زمانَس منٛز کُنہِ نَتہٕ کُنہِ شکلہِ منٛز موٗجوٗد یہِ چھو تۄہہِ پَتہٕے زِ نقٕل چھُ اِنسان ہمیشہٕ کَران تۄہہِ آسیو بوٗزمُت کۄکَر تَچھان پوٗت ہیٚچھان اِنسان چھُ بَچپَن پٮ۪ٹھ نقٕل کَران تہٕ یِہوٚے نقٕل چھِ ڈرٛاماہٕچ بُنیاد بَنان ڈرٛاما چھِ نقٕل کَرنہٕ سۭتۍ بَنان تَوَے چھِ یِوان وَننہٕ ڈرٛاما چھِ پرٛٮ۪تھ کُنہِ زمانَس منٛز کُنہِ نَتہٕ کُنہِ شکلہِ منٛز موٗجوٗد ڈرٛاماہٕچ بیٛاکھ اَکھ خصوٗصیت چھِ یہِ زِ یہِ چھِ اَکھ مخلوٗط صنف مطلب کیٛاہ گوٚو اَمیُک مطلب گوٚو زِ اَتھ منٛز آسہِ شٲعری تہِ بیٚیہِ آسہِ نثر تہِ ڈرٛاماہَس منٛز چھُ نَژُن گٮ۪وُن وٕچھُن بوزُن ایٚکٹِنٛگ تہٕ تَماش گیٖر یِم سٲری رٔلِتھ چھِ ڈرٛاماہَس منٛز دِلچَسپی پٲدٕ کَران اَرَسطوٗنہِ حِساب اگر أسۍ وٕچھو یعنی ایرسٹوٹَن اگر تٔمۍ سٕنٛدۍ حِساب وٕچھو أسۍ سُہ چھِنہٕ ڈایریکٹ وَنان یہِ کینٛہہ تہٕ اگر تٔمۍ سٕنٛدۍ حِساب وٕچھو أسۍ ڈرٛاما چھُ اِنسٲنی اَفعالَن ہُنٛد تیُتھ اَکھ نقٕل یَتھ منٛز کِردار عملہِ مُکالمہٕ تہٕ نغمہٕ کہِ وسیٖلہٕ ہوٗ بہوٗ تِتھۍ ہاونہٕ یِنۍ یِتھۍ تِم آسَن یا یِنۍ تَمہِ کھۄتہٕ تہِ بہتر یا اَبتر پیش کَرنہٕ اَمیُک مطلب کیٛاہ گوٚو ڈرٛاما چھُ اِنسٲنی اَفعالَن ہُنٛد نقٕل یعنی اِنسٲنی اَفعالَن یعنی یہِ تہِ اِنسان کَران چھُ تَمہِ کُے نقٕل آسان یَتھ منٛز کِردار آسَن کیٚریکٹَر عمل آسہِ مُکالمہٕ گٔے کَتھٕ وَتھٕ نغمہٕ گٔے یِم گٮ۪وُن وٮ۪وُن آسہِ اَمیو سۭتۍ چھُ یِوان سُہ ہاونہٕ تِتھَے کٔنۍ یہِ سُہ اَصلی پٲٹھۍ آسہِ یعنی اَصلی زِندگی منٛز یِم واقعہ گژھن تِم چھِ اَتھ منٛز تِتھَے پٲٹھۍ یِوان ہاونہٕ یہِ تِم اَصلہِ زِندگی منٛز آسان تہٕ یا یِن تَمہِ کھۄتہٕ بہتر پیش کَرنہٕ یا اَبتر پیش کَرنہٕ وِلیَم شیکٕسپیر آسیو تۄہہِ پَتہٕے زِ سُہ چھُ اَکھ بوٚڑ بار ڈرٛاما رایٹَر اوس سُہ تٔمۍ سٕنٛدِس زَمانَس منٛز اوس سٹیج ترٛٮ۪ن حِصَن منٛز تقسیٖم کوٚرمُت ڈرٛاما سٹیج یُس اوس گۄڈنیُک سٹیج اوس تہٕ سُہ اوس دِوان أکہِ کھُلہٕ مٲدانٕچ یا سڑکہِ ہِنٛز کٲم یعنی تَتھ پٮ۪ٹھ اوس یِوان یا سڑک ہاونہٕ یا کھُلہٕ مٲدانٕچ دوٚیِم سٹیج اوس تَتھ ٲسۍ وَنان اَکبی سٹیج اَتھ پٮ۪ٹھ ٲسۍ کینٛہہ ضٔروٗرت فٔرنیٖچَر یِوان تھاونہٕ یعنی کانٛہہ فٔرنیٖچَر اوس یِوان تھاونہٕ اَتھ پٮ۪ٹھ میز ویز یِم کُرسی وُرسی ٲسۍ اَتھ پٮ۪ٹھ تھاونہٕ تہٕ یہِ اوس محلٕچ کٲم اوس یہِ دِوان یا اوس یہِ کُنہِ دَفتَرٕچ کٲم دِوان یعنی دوٚیمِس سٹیجَس پٮ۪ٹھ ٲسۍ یِوان دَفتَر یا محل ہاونہٕ ترٛیٚیِم سٹیج یُس چھِ تَتھ چھِ وَنان بالٲیی سٹیج یُس یہِ بالٲیی سٹیج چھِ اَتھ منٛز ٲسۍ کِردارَن ہٕنٛز تبدیٖلی یِوان ہاونہٕ تہٕ تٔتھۍ سۭتۍ ٲس سیٖن بَدلان تہٕ سُہ سیٖن بَدلُن اوس تَماشگیٖر محسوٗس کَران وۄنۍ اگر أسۍ وٕچھو ژھوٚٹ پٲٹھۍ ڈرٛاما کیٛاہ گوٚو ڈرٛاما ہٮ۪کو أسۍ تَتھ اَدبی صنفہٕ ؤنِتھ ییٚمہِ دٔسۍ کانٛہہ قٕصہٕ کہانی یا واقعہ اَداکارَن ہٕنٛدۍ دٔسۍ وٕچھَن والٮ۪ن تہٕ بوزَن والٮ۪ن برٛونٛہہ کَنہِ عملی طور پیش کَرنہٕ یی یعنی یہِ چھُ اَکھ سُہ صنف یَتھ منٛز کانٛہہ قٕصہٕ یا یَتھ منٛز کانٛہہ واقعہ یا کانٛہہ تہِ کہانی آسہِ یُس اَداکار گٔے تِم یِم تَتھ منٛز کٲم آسَن کَران تِمن ہٕنٛدۍ ذٔریعہٕ یہِ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن برونٛہہ کَنہِ پیش کَرنہٕ عملی طور پیش کَرنہٕ یعنی تِمن برونٛہہ کَنہِ یی ہاونہٕ عملاونہٕ یی تِمن برونٛہہ کَنہِ وۄنۍ پَرو أسۍ ڈرٛاماہن ہٕنٛدۍ مُختٔلِف قٕسم گۄڈنیُک قٕسم یُس چھُ سُہ چھُ المیہ المیہ مطلب گوٚو ٹرٛیجڈی یُس یہِ ٹرٛیجڈی ڈرٛاما چھُ یہِ چھُ سُہ قٕسم آسان ییٚمیُک اَنٛد یُس چھُ آسان سُہ چھُ المناک آسان یعنی اَنٛدَس منٛز چھِ فُل اَکھ ٹرٛیجڈی یٲژ آسان اَمیُک یُس ہیٖرو چھُ آسان ییٚمِس ڈرٛاماہُک ہیٖرو چھُ آسان سُہ چھُ پنٛنہِ کُنہِ کوتٲہی سۭتۍ یعنی کُنہِ غلطی کانٛہہ غلطی چھِ گژھان تٔمِس اَنزٲنی منٛز تٔتھۍ سۭتۍ چھُ یِوان سُہ دَردناک یا المناک صوٗرت حالَس منٛز وَلنہٕ یعنی تٔمِس سۭتۍ چھِ پَتہٕ تِم چیٖز گژھان یِم دَردناک چھِ آسان مگر یُس یہِ کوتٲہی چھِنہ سُہ یُس غلطی چھِنہ یہِ چھِ اَنزٲنی منٛز گژھان تٔمِس یہِ چھِنہٕ زورٕ کَران کِہیٖنۍ اگر أتھۍ وٕچھو أسۍ اَتھ غلطی کیٛاہ چھِ وَنان یُس اَنزٲنی منٛز چھِ گژھان ہیٖروَس اَتھ چھِ وَنان ہماٹِیا یا ٹرٛیجِک فُلاو سُہ یہِ ڈرٛاما چھُ یہِ وٕچھِتھ چھِ واریاہَن مطلب یِم وٕچھَن وٲلۍ تہٕ بوزَن وٲلۍ چھِ آسان تِہِنٛدۍ جذبات وۄتلان یعنی أڑۍ چھِ سُہ ڈرٛاما وٕچھان وٕچھان وَدُن ہٮ۪وان تَتھ کیٛاہ چھِ وَنان یُس سُہ جذبات چھِ اِنسانَس نٮ۪بَر نیران تَتھ چھِ وَنان
کیتھارسِز. وۄنۍ اگر أسۍ دوٚیِم قٕسم وٕچھو، دوٚیِم قٕسم چھُ تربی یعنی کامیڈی، یَتھ منٛز کامیڈی آسہِ، اَتھ منٛز کُلہُم پٲٹھۍ خوشحٲلی آسان، یعنی اَتھ منٛز چھِنہٕ درد ورد آسان کِہیٖنۍ تہِ، چھِ خوشحٲلی آسان. یِمن قٕسمٕکٮ۪ن ڈراماہن ہُنٛد موضوع یُس چھُ آسان سُہ چھُ آسان سیاست یعنی پالٹِکس. اَمیُک اَنٛد یُس چھُ گژھان اَمہِ قٕسمٕکٮ۪ن ڈراماہن ہُنٛد، سُہ چھُ شاعرانہ اِنصاف سۭتۍ گژھان، مطلب کہِ یَتھ أسۍ پویٹِک جسٹِس تہِ چھِ وَنان. ترٛیِم قٕسم یُس چھُ سُہ چھُ المناک تربی یعنی ٹریجِک کامیڈی، اَتھ منٛز چھِ آسان ٹریجڈی تہِ کامیڈی تہِ. اَمہِ قٕسمٕکٮ۪ن ڈراماہن چھِ آسان مطلب سٹاٹ ہیٚکہِ دردناک ٲسِتھ، ٹریجڈی ٲسِتھ سٹاٹَس منٛز، یا منٛزَس تہِ ہیٚکہِ ٹریجڈی ٲسِتھ، مگر اَنٛد چھُ آسان اَتھ منٛز ہر حالَس منٛز خۄشحٲلی، یعنی اَنٛد چھِ اَتھ خوشی سۭتۍ گژھان، اَنٛدَس چھِنہٕ اَتھ ٹریجڈی آسان کِہیٖنۍ. منٛزَس ہیٚکٮ۪س ٲسِتھ، گۄڈنٮ۪تھ ہیٚکٮ۪س ٲسِتھ، مگر اَنٛدَس ہیٚکٮ۪س نہٕ ٲسِتھ کِہیٖنۍ. ژوٗرِم قٕسم یُس چھُ سُہ چھُ توٲریٖخی ڈرٛام یعنی ہِسٹرٛی، یَتھ منٛز ہِسٹرٛی یِوان، اَتھ منٛز چھِ کانٛہہ توٲریٖخی واقعہ یِوان نِنہٕ. تہٕ پٲنٛژِم ڈرٛاما یُس چھُ سُہ چھُ ماجہِ ذٲتی یا اِخلٲقی ڈرٛاما یعنی مارَل اور مِریکیوٗلَس، اَتھ منٛز چھِ کٲنٛسہِ پیغمبر سُنٛد قٕصہٕ یِوان نِنہٕ اَمہِ قٕسمٕکٮ۪ن ڈرٛامَن، یا کٲنٛسہِ جان بُزرگ یا جان شخصیت سُنٛد واقعہ یِوان ہاونہٕ، عملاونہٕ یِوان برونٛہہ کَنہِ، یِمَن وٕچھَن والٮ۪ن برونٛہہ کَنہِ یِوان ہاونہٕ. یُس اَمہِ قٕسمٕکۍ ڈرٛاما ٲسۍ، یِم ٲسۍ یِم پرٛٲنۍ شخص ٲسۍ، تِمَن ٲسۍ اِخلٲقی تہٕ روحٲنی تربیت دِنہٕ موٗجوٗب یہِ ڈرٛاما کَران، تِمَن ٲسۍ کانٛہہ اِخلٲقی سبق اگر تِمَن دیُن آسہِ ہے تیٚلہِ ٲسۍ یہِ ڈرٛاما کَران. وۄنۍ پَرو أسۍ ڈرٛاماہٕکۍ ترکیٖبی جُز یعنی کَمپونَنٹٕس. گۄڈنیُک یُس اَمیُک جُز چھُ، گۄڈنیُک یُس کَمپونَنٹ چھُ اَمیُک، سُہ چھُ پٕلاٹ. پٕلاٹ چھُ وَنان واقعتَن ہٕنٛز ہانٛکلی، یعنی یِم واریاہ واقع چھِ آسان اَتھ منٛز، یِم تہِ واقع اَتھ منٛز گژھن اَتھ ڈرٛاماہَس منٛز، تِہٕنٛز ہانٛکلی یعنی تِمنٕے سارنٕے واقعن چھِ رَلٲیِتھ وَنان پٕلاٹ. یِمَن مگر یِمَن واقعاتَن گژھِ پانہٕ ؤنۍ وجوٗہی رِشتہٕ آسُن، مگر یِمَن گژھِ پانہٕ ؤنۍ کانٛہہ رِشتہٕ آسُن، ریٖزنیبٕل رِشتہٕ. یِتھَے کٔنۍ گژھن یِم اَکھ واقعہٕ آسہِ ہَم أکہِ اَندٕ، بیٛاکھ واقعہٕ آسہِ بیٚکہِ اَندٕ، نہ، یِمَن گژھِ پانہٕ ؤنۍ رِشتہٕ آسُن. پٕلاٹ چھُ کُنہِ تہِ کہانی ہُنٛد یا کُنہِ تہِ ڈرٛاماہُک کرٛنٛز آسُن. کرٛنٛز مطلب کیٛاہ گوٚو؟ أتھۍ پٮ۪ٹھ چھُ پَتہٕ سورُے ڈرٛاما کھڑا روزان. یِتھ کٔنۍ اِنسان سُنٛد کرٛنٛز کیٛاہ چھُ؟ أڈجہِ. أڈجو وار اگر نہٕ أڈجہِ آسَن کِہیٖنۍ تیٚلہِ کیٛاہ روزان؟ تیٚلہِ روزان ماز پوتَل ہی سٲری. گوٚو یہِ چھُ پٕلاٹ یُس چھُ، یہِ چھُ اَمیُک کرٛنٛز، اَتھ پٮ۪ٹھ سورُے ڈرٛاما کھڑا روزان، اَتھ پٮ۪ٹھ سورُے ڈرٛاما پَتہٕ بَنان، اَمے سۭتۍ چھِ بَنان یہِ ڈرٛاما. اَتھ پٕلاٹ یُس چھُ اَتھ چھِ آسان آغاز، منٛز تہٕ پوٚتُس اَکھ ڈرٛامٕے اَنٛد. پٕلاٹَس یُس چھُ اَتھ چھِ شےٚ مَرحلہٕ آسان، اگر تۄہہِ پَتہ آسیو اَتھ چھِ شےٚ مَرحلہٕ آسان. مَرحلہٕ مطلب گوٚو سِٹیج. گۄڈنیُک سِٹیج یُس چھُ تَتھ چھِ وَنان أسۍ گۄڈ، پَتہٕ گوٚو اِبتِدٲیی واقعہ، یعنی أسۍ گۄڈنٮ۪تھٕے وَنو أسۍ عروٗجُک آغاز. عروٗجُک آغاز مطلب گوٚو کٕلایمیکسُک آغاز، یعنی کٕلایمیکسُک بارَس منٛز چھِ اَتھ منٛز گژھان شروٗع، کٕلایمیکٕس چھِ اَتھ منٛز شروٗع گژھان. پَتہٕ چھِ یِوان عروٗج یعنی کٕلایمیکٕس، پَتہٕ گوٚو حل تہٕ اَنجام. حل مطلب گوٚو ٲخٕر، نٔتیٖجہٕ کیٛاہ درٛاو اَتھ. اَنجام یا اَنٛد چھِ آسان لاسٹِم سٹیج یعنی لاسٹِم مرحلہٕ. اگر أسۍ اَرسطو حِساب وٕچھو، اَرسٹوٹل، تٔمۍ چھِ ترٛےٚ وادَس دِژمَژ پٕلاٹ چھِ، مطلب ترٛےٚ وادَس گژھن پٕلاٹَس منٛز آسٕنۍ. گۄڈنیُک گوٚو وحدت عمل، یعنی یہِ مےٚ گۄڈنٮ۪تھ ووٚنُو، واقعاتَن گژھِ پانہٕ ؤنۍ آسٕنۍ وجوٗہی رِشتہٕ، مطلب یِم تہِ واقعات منٛز بیان گژھن تِمَن گژھِ پانہٕ ؤنۍ رِشتہٕ آسُن. دوٚیِم گوٚو وحدت مکان، واقعہٕ گژھن تِتھۍ آسٕنۍ یِم سٹیج پٮ۪ٹھ ہاوٕنۍ مُمکِن آسان، یعنی اَتھ منٛز گژھِ نہٕ تیُتھ کانٛہہ واقعہ آسُن یُس نہٕ سٹیجَس پٮ۪ٹھ ہٮ۪کوٕے ہٲیِتھ. یِتھَے کٔنۍ یِتھ کٔنۍ آسان چھِ أزکٮ۪ن فِلمَن منٛز آسان واقعہ، تِم گژھن اَتھ منٛز آسٕنۍ کِہیٖنۍ تہِ، تِکیٛازِ واریاہ چھِ تِم یِم وی اٮ۪ف اٮ۪کٕس سۭتۍ چھِ بَناوان، تِم ہٮ۪کو نہٕ أسۍ سٹیجَس پٮ۪ٹھ ہٲیِتھ کِہیٖنۍ. وحدت زمان، یعنی زیادٕ بوٚڑ گژھِ نہٕ آسُن ڈرٛاما کِہیٖنۍ، یہِ گژھِ آفتاب چہِ أکسٕے گَردِش منٛز پوٗرٕ گژھُن، یعنی آفتاب چھُ کھَسان صُبحٲے، شامَس چھُ لوسان، یِتسٕے ٹایمَس گژھِ ڈرٛاما ختم گژھُن. زیادٕ ٹایم گژھِ نہٕ لَگُن ڈرٛاماہَس، اَتھ گژھن نہٕ پانٛژھ شےٚ دۄہ لَگٕنۍ ڈرٛاماہَس ختم گژھان، یہِ گژھِ أکسٕے گَردِش منٛز ختم گژھُن ڈرٛاما. دوٚیِم یُس چھُ اَمیُک جُز سُہ چھُ کِردار. کِردار چھُ پَتہٕ، کِردار گوٚو کیٚرٮ۪کٹَر. اَداکار یِم ڈرٛاماہَس منٛز کٲم کَران تِمَن چھِ وَنان کیٚرٮ۪کٹَر. یُس یہِ کیٚرٮ۪کٹَر چھُ، یہِ چھِ لاطٲنی زبانہِ پٮ۪ٹھ آمُت، خرکتر وٲڈ پٮ۪ٹھ، ییٚمیُک مطلب چھُ کُنہِ پٮ۪ٹھ کھٔنِتھ آسُن. ڈرٛاماہَس منٛز چھِ دۄیہِ طٔریٖقٕکۍ کیٚرٮ۪کٹَر آسان، دۄیہِ طٔریٖقٕکۍ کِردار دۄیہِ طٔریٖقہٕ آسان. اَکھ گوٚو ییٚمۍ سٕنٛز صِفت، ییٚمۍ سٕنٛدِس بارَس منٛز اَسہِ باقٕیَن ہٕنٛدِ مقالَم سۭتۍ پَتہ لَگہِ، یعنی کانٛہہ کَرِ اَسہِ وَنہِ ہُہ ہا چھِ یُتھ یا چھُ ہُتھ، اَسہِ چھِ لَگان بیٚکہِ سٕنٛدۍ کَتھِ سۭتۍ پَتہ زِ ہُہ کُس ہیٖرو کُس چھُ. دوٚیِم گوٚو ییٚلہِ ژٕ پانہٕ وَنہِ، یعنی بہٕ وَنہٕ پانَے بہٕ چھُس یِتھ کٔنۍ، بہٕ چھُس ہُہ، بہٕ چھُس یہِ، أتی لَگہِ پَتہ أمۍ سٕنٛز صِفت کیٛاہ چھِ، یہِ کیُتھ اِنسان چھُ، یہِ چھا اَصٕل چھا خراب چھُ.
گۄڈنیُک طٔریٖقہٕ گوٚو یَتھ منٛز بیٛاکھ کَرِ کَتھ تہٕ اَسہِ لَگہِ پَتہ زِ ہُہ نَفَر کیُتھ چھِ، أمۍ سٕنٛز صِفت کِتھ چھِ. بیٛاکھ گوٚو ییٚلہِ سُہ اِنسان پانَے کَرِ کَتھ پنٛنِس بارَس منٛز وَنہِ، أتی چھِ لَگان پَتہ اَسہِ أمۍ سٕنٛز. ترٛیٚیِم یُس جُز چھُ ڈرٛاموُک سُہ چھُ ڈایلاگ، مکالمہٕ. ڈایلاگ چھُ دۄن وٲڈَن ہُنٛد بَنیومُت، ڈاے تہٕ لاگ. ڈاے گوٚو زٕ تہٕ لاگ گوٚو کَلام. گوٚو یہِ ڈرٛامٕچ سۄ کَتھ چھِ یُس زٕ کِردار یا تَمہِ کھۄتہٕ زیادٕ کِردار پانہٕ ؤنۍ کَران، سُہ کَلام چھُ. ریڈیو اگر وۄنۍ ریڈیو ڈرٛاماہَس منٛز چھُ تَتھ منٛز چھِ ژٔر اہمیت مکالماہَس یعنی ڈایلاگَس، تِکیٛازِ سُہ چھُ سورُے آسان کَتھ باتھٕے چَلان. وۄنۍ ڈرٛاماہَس منٛز چھِ اَکھ خٲصیت یہِ تہِ آسان، اَتھ منٛز چھِ خۄد کلٲمی آسان، یعنی اِنسان چھُ پانَے آسان کَتھ کَران. چھُنہٕ حظ مٔنٛزی آسان پانَے اِنسان پانَس سۭتۍ کَتھ کَران، وَنان مےٚ چھُ باسان یِتھ کَنٮ۪تھ، مےٚ چھُ باسان ہُتھ کَنٮ۪تھ، پانسٕے سۭتۍ آسان وَنان، بیٚکِس نہٕ وَنان کِہیٖنۍ. وۄنۍ چھِ ژوٗرِم جُز یعنی ژوٗرِم کَمپونَنٛٹ. زبان گٔیہِ لینٛگویج، یہِ چھَنہٕ ہُہ زبان زیو چھُنہٕ یہِ کیٚنٛہہ، یہِ چھِ لینٛگویج. اَتھ مُتعلِق چھِ ڈرٛاما نِگارَن ہٕنٛز الگ الگ راے. زیادٕ پَہمَتھ ڈرٛاما نِگار یِم چھِ تِم چھِ وَنان زبان گژھِ سَہل آسٕنۍ، ڈرٛاماہَس منٛز گژھِ زبان سَہل یِنۍ اِستعمال کَرنہٕ. وۄنۍ کیٚنٛہہ چھِ وَنان سَہل ٲسۍتَن یا سَکھ ٲسۍتَن، اَتھ چھِ میٹَر کَران کِہیٖنۍ. یہِ اوس ڈرٛاما. ڈرٛاما کِس بارَس منٛز پوٚر اَسہِ آز کۭتیٛاہ، اَتھ کۭتیٛاہ کَمپونَنٹٕس چھِ، اَتھ کۭتیٛاہ ٹایپٕس چھِ، ڈرٛاما کیٛاہ گوٚو. تہٕ اگر تُہۍ حوالَس سۭتۍ کٔرۍزیو کَمٮ۪نٛٹ کٔرۍزیو تُہۍ، تہٕ باقٕے یِنہٕ والٮ۪ن ویٖڈیوَن منٛز کَرو أسۍ کَشمیٖری لینٛگویج باقٕے سیلبَس تہِ کَرو أسۍ کَوَر. ختم، باے باے، ٹاٹا، گُڈ باے، گیا. باقٕے بِہِو خۄدایَس حوالہٕ.